اسلام علیکم ناظرین، ؤنۍ چھِ اکھ شاکِنٛگ اپڈیٹ برونٛہہ کُنتھ آمُت. یہِ چھُ اپڈیٹ آمُت برونٛہہ کُنتھ بٹپورہ پٮ۪ٹھ، مانی حال بٹپورہ پٮ۪ٹھ چھُ یہِ اپڈیٹ آمُت برونٛہہ کُنتھ، یتھ منٛز یِم نوجوان لڑکن ییٚمۍ سُنٛد ناو طاریق احمد شیخ چھُ، یِم چھِ لٔمٕژ مانی حال بٹپورہ دٔریاوَس منٛز، اربل واٹر فال چھِ تتھ ونان، تتھ منٛز چھِ یِم وۄٹھ لٔمٕژ دٔرِتھ. تُہۍ ہیٚکِو پانے وٕچھِتھ یہِ چھِ کِتھ پٲٹھۍ چھِ أمۍ سٕنٛز یہِ اتھ منٛز بنٛد تیران. ناظرین، اَمہِ پتہٕ چھُ اوسمُت یہِ سرٛٹ سرٛٹ کران اتھ منٛز، مےٚ کھٲلۍ تُہۍ ہیٚور، مگر اَمہِ جایہِ ہیٚکہِ ہے نہٕ کٕہٕنۍ تہِ ؤسِتھ. ناظرین، تُہۍ ہیٚکِو پانے انداز لگٲیِتھ کہِ کِتھ واقع چھِ سانہِ کٔشیٖر منٛز وٕنکیٚنس برونٛہہ کُنتھ یِوان. اَسہِ ساروی پَزِ خۄدایس معٲفی منٛگٕنۍ کہِ اَسہِ بچاو یِمو حٲدثاتو نِش، خاص کر ییٚمہِ سوسایڈٕ نِش، کیازِ کہِ یہِ اکھ بوٚڑ وبا چلہِ سانہِ کٔشیٖر اندر وٕنکیٚنس پھٔہلیومُت. ناظرین، وٕنِچ تانۍ چھُنہٕ یہِ پتہ لوٚگمُت کیٚنٛہہ طاریق احمد شیخ صٲبن کیازِ لٲے اتھ اہربل واٹر فالس منٛز وۄٹھ دٔرِتھ. وٕنِچ تانۍ چھُنہٕ اتھ بارس منٛز کانٛہہ تہِ اِنفارمیشن برونٛہہ کُنتھ آمٕژ. اَسہِ تانۍ یُس تہِ اِنفارمیشن برونٛہہ کُن تہِ أسۍ کرو سُہ تۄہہِ تانۍ شیر. ناظرین، أسۍ چھِ تۄہہِ رِکویسٹ کران اللہ تعالیٰ ہس منٛز دُعا کہِ پرٛٮ۪تھ أکِس مُسلمانس بچاو یِتھیو حٲدثو نِش، خاص کر یِم حٲدثہٕ پنٕنۍ زندگی چھِ نۄقصان واتناوان. باقٕے ناظرین، تُہنٛز کیاہ راے آسہِ اتھ بارس منٛز، تُہۍ لیکھزیو پنٕنۍ راے سٲنِس کمِٹمنٹ سیکشنس منٛز ضروٗر، تہٕ بیٚیہِ کٔرزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیر تاکہِ باقٕے لُکھ گژھن ایٚویر اور تِم کرن نہٕ یِژھ غلطی زٕہٕنۍ تہِ نہٕ. انشاء اللہ أسۍ سمکھو تۄہہِ سۭتۍ بیٚیہِ کُنہِ اپڈیٹس منٛز. توتانۍ خٲطرٕ یژھان چھِ اِجازت. اللہ حافظ.